اوم نمو نارائنائے۔ گیتا ماتا کی جے۔ شریمد بھگوت گیتا جی یۄس اکھ گیانٕچ مشال چھِ سٲرسٕے وِشوَس خٲطرٕ۔ اور تمیُک پرکاش پراپت کران کران وٲتۍ أسۍ آز 18مہِ ادھیایہِ ہٕنٛدِس 45مِس شلوکس پٮ۪ٹھ۔ وٕنکٮ۪ن پرو أسۍ 45م تہِ تہٕ 46م شلوک یکجا۔ گۄڈٕ پرو 45م، پتہٕ پرو 46م۔ راتھ کِس شلوکس منٛز پوٚر اَسہِ کہِ ویش تہٕ شُدر سٕنٛدۍ سوابھاوِک کرمن ہٕنٛدۍ لکشن کیٛاہ چھِ۔ وۄنۍ چھُ 45م شلوک، یتھ منٛز چھُ بھگوان پننہِ پننہِ ورن دھرمہٕ کہِ پالنہٕ سۭتۍ پرم سِدھی ہٕنٛز پراپتی، تمِچ وِدھی بھگوان ونان۔ یہِ کرو اُچارن، تُہۍ تہِ کٔرِو 45م شلوک۔ स्वे स्वे कर्मणि निरताः संसिद्धिं लभते नरः। स्वकर्मनिरतः सिद्धिं यथा विन्दति तत् शृणु। 45م شلوک پرو بیٚیہِ۔ स्वे स्वे कर्मणि निरतः संसिद्धिं लभते नरः। स्वकर्मनिरतः सिद्धिं यथा विन्दति तत् शृणु। 45م شلوکُک ارتھ چھُ یِتھ کٔنۍ کہِ پننٮ۪ن پننٮ۪ن کرمن منٛز تتپرتا پوٗروک لٔگِتھ منُشہِ سمیک سِدھی پرماتماہس پراپت کرُن، پننِس کرمس منٛز لٔگِتھ منُش یِتھ کٔنۍ سِدھی پراپت کران چھُ، سۄ سِدھی بوز سا ژٕ مےٚ نِش، ارجُنس کُن ونان بھگوان۔ مہتوپوٗرن شلوک چھُ تہٕ مہتوپوٗرن بھاو چھُ یتھ منٛز پننہِ ورن آشرم دھرمہٕ خٲطرٕ۔ یتھ منٛز چھُ स्वे स्वे कर्मणि निरतः۔ स्वे پدُک پریوگ چھُ دۄیہِ لٹہِ آمُت کرنہٕ، تہٕ سنسِدھِم پد کمہِ سِدھی ہُنٛد واچک چھُ؟ سوے سوے گوٚو پننہِ پننہِ سوابھاوِک کرمہٕ۔ گیتا جی ہٕنٛدِ ادھین سۭتۍ چھُ یہِ لگان پتہ کہِ منُشہِ سٕنٛز یۄس سوتاہ سِدھ سوابھاوِک پرکرتی چھِ، سوبھاو، اگر نہٕ تتھ سوبھاوس منٛز سُہ کانٛہہ نوٚو رُکاوٹ پٲدٕ کرِ، راگ دوش کرِ، پرکرتی تمیُک سوابھاوِک کلیان کران تیٚلہِ۔ راگ دوش تہٕ پھل اِچھایہِ سۭتۍ رہِت کریا کرنہٕ سۭتۍ چھُ کرنُک ویگ شانت گژھان۔ پرکرتی ہٕنٛدٮ۪ن پدارتھن تہٕ کریاین سۭتۍ چھِ نِرلِپتا اسنگتا یِوان۔ نِرلِپتا روزنہٕ سۭتۍ چھِ پرکرتی ہٕنٛز کریاین ہُنٛد پرواہ سوابھاوِک چلان پانے۔ تتھ سۭتۍ کانٛہہ سمبنٛد نہ آسنہٕ کِنۍ چھُ سادھکس پننِس سوروٗپس منٛز سِتھِتی گژھان۔ تٔمِس چھُ پرماتماہس کُن پانے پتہٕ آکرشن تہِ گژھان۔ پرنتو یہِ چھُ سورُے سپدان تہٕ کرمن منٛز ابھِرتی آسنہٕ سۭتۍ، آسکتی آسنہٕ سۭتۍ نہٕ کینٛہہ، ابھِرتی آسنہٕ سۭتۍ۔ سُے سُے۔ سوے پدُک دۄیہِ لٹہِ پریوگ کٔرِتھ چھُ بھگوان ییٚتنس یہِ ونان کہِ ییٚمِس منشہِ سُنٛد یُس سوابھاوِک کرم چھُ، تمیُکُے انُشٹھان کرنہٕ سۭتۍ چھِ تٔمِس پرم پدٕچ پراپتی گژھان، یہِ چھُ یاد تھاوُن ضروٗری۔ ارتھات برہمنس چھُ پنُن کرم، یُس زن اوترٕ پٔرۍ اسہِ سارنٕے ورنن ہٕنٛدۍ الگ الگ کرم۔ برہمنس چھِ پنٕنۍ کرم، شم دم آدِ کرم۔ کھتریس چھِ شوٗرویٖرتا پرجا پالن، دان آدِ کرم۔ ویشس چھُ کرشی آدِ کرمن سۭتۍ پھل میلان۔ سُے تٔتی چھُ شوٗدرس سیوایہِ ہٕنٛدِ کرمہٕ سۭتۍ تمیُک پھل میلان۔ اس لیے چھُ ییٚمۍ سُنٛد یُس سوابھاوِک کرم آسہِ، تٔمِس خٲطرٕ چھُ سُہ پرم کلیان پرد۔ کلیان خٲطرٕ چھُ اکی ورنہٕ کہِ دوٚیمِس ورنہٕ کِس کرمس گرہن کرنٕچ ضروٗرت چھنہٕ۔ توے چھُ سُے سُے آمُت وننہٕ ییٚتہِ۔ سُے سُے، کرمنہِ ابھِرتہ۔ کرمنہِ گوٚو کرمن منٛز، ابھِرتہ گوٚو تتپرتایہِ سان لٔگِتھ روزُن۔ تتپرتایہِ سان۔ کرمن منٛز یۄس ابھِرتی آسان چھِ، اکھ گٔے ابھِرتی، بیٛاکھ گٔے آسکتی۔ یِم چھِ زٕ چیٖز۔ پنٕنۍ سوابھاوِک کرمن کیول دوٚیمٮ۪ن ہٕنٛدِ ہِتہٕ خٲطرٕ تتپرتا تہٕ اُتساہہِ سان کرنہٕ سۭتۍ، ارتھات کیول دِنہٕ خٲطرٕ کرم کرنہٕ سۭتۍ منس منٛز پرسنتا آسان، تمیُک ناو چھُ ابھِرتی۔ بیٛاکھ گوٚو پھلٕچ اِچھا تھاوٕنۍ تہٕ کینٛہہ کرُن، ارتھات کینٛہہ پراپت کرنہٕ خٲطرٕ کرم کرُن، سۄ چھِ آسکتی۔ کرمس منٛز ابھِرتی سۭتۍ چھُ کلیان گژھان تہٕ آسکتی سۭتۍ چھُ بندھن گژھان۔ یہِ گژھِ تھاوُن یاد۔ تاتپریہ چھُ یِتھ کٔنۍ کہِ منشہِ پریتی تہٕ تتپرتا پوٗروک چاہے اکھ کرم کرِ، چاہے واریاہ کرم کرِ، تٔمۍ سُنٛد اُدیشہِ گژھِ کیول آسُن پرماتما پراپتی۔ پرماتما پراپتی ہُنٛد اُدیشہِ ہٮ۪تھ منُش یِم تہِ کرم کرِ، تِم سٲری کرم چھِ انتس منٛز تٔتھۍ اُدیشس منٛزٕے لیٖن گژھان۔ ارتھات تٔتھۍ اُدیشہِ پوٗرتی کرن وٲلۍ بنان۔ یِتھ کٔنۍ گنگا جی چھِ ہمالیہ پٮ۪ٹھٕ نیران، گنگا ساگرس تام واتان۔ تہٕ یِم ندی، دٔریاو، جھرنہٕ، سروور، ورشایہِ ہُنٛد جل، یہِ سورُے چھُ تٔتھۍ دارایہِ منٛز میلان تہٕ گنگایہِ سۭتۍ اکُے گژھان۔ یِتھے کٔنۍ چھِ اُدیشہِ وٲلِس سٲری کرم تٔمۍ سٕنٛدِ اُدیشس منٛز میلان، پرنتو ییٚمہِ سٕنٛدٮ۪ن کرمن منٛز آسکتی آسہِ، سُہ چھُ اکھ کرم کٔرِتھ انیک پھل یژھان، اتھوا انیک کرم کٔرِتھ اکھ پھل یژھان۔ أمۍ سُنٛد اُدیش چھُ تٔمۍ سُنٛد اُدیش چھُنہٕ پرماتما پراپتی آسان تہٕ لہذا چھَنہٕ تٔمِس اَتھ منٛز سِدھی گژھان کینٛہہ۔ سنسِدھِم پد۔ سوے سوے کرمنیبھیرتاہ سنسِدھِم لبھتے نرہ۔ سنسِدھِم۔ بھگوت پراپتی روٗپ پرم سِدھی پراپت گژھُن گٔے سنسِدھی۔ سنسِدھی پد چھُ ییٚتٮ۪تھ انتہ کرنٕچہِ شُدھی روٗپ سِدھی ہُنٛد یا سۄرگہٕ پراپتی ہُنٛد یا انیمادِ سِدھین ہُنٛد واچک چھُنہٕ یہِ۔ یہِ چھُ پرم سِدھی ہُنٛد واچک ییٚتٮ۪تھ۔ سنسِدھِم پد۔ پرم گتی ہُنٛد، پرماتما پراپتی ہُنٛد، شاشوت پدٕچ پراپتی کرٕنۍ، پرم پدٕچ پراپتی کرٕنۍ، نِروان برہمٕچ پراپتی کرٕنۍ۔ سُہ چھُ سنسِدھِمُک ییٚتٮ۪تھ واچک۔ امہِ علاوٕ برہمن سٕنٛدۍ سوابھاوِک کرمن منٛز گیان تہٕ وِگیان چھُ عطا، تِہُنٛد پھل چھُ پرم گتی سوائے چھُنہٕ بیٚیہِ کِہیٖنۍ تہِ۔ سوکرم نِرتہ، سوکرم نِرتہ سِدھِم یتھا وِندتی تت شృణు۔ پننٮ۪ن کرمن منٛز پریتی پوٗروک تتپرتایہِ سان لٔگِتھ روزُن منُش چھُ پرماتماہس یِتھ کٔنۍ پراپت گژھان چھُ۔ ہے ارجُن، سُہ بوز سا ژٕ، ارتھات کرم ماتر چھِ پرماتما پراپتی ہُنٛد سادھن۔ یہِ کتھ بوز ژٕ دھیانہٕ سان تہٕ دھیان سان بوٗزِتھ سمجھ پتہٕ ژٕ۔ ییٚتنَس چھُ لیٖکھِتھ سوکرم نِرتہ سِدھِم۔ پٮ۪ٹھٕ کنہِ چھُ أتھۍ شلوکس منٛز چھُ پیٚٹھمہِ لاینہِ منٛز ارتھات پوٗرواردس منٛز پوٚتُس لیٖکھِتھ سنسِدھِم لبھتے نرہ۔ نرہ پد چھُ ژورن ورنن منٛز پرٛٮ۪تھ کُنہِ ورنہٕ کِس پرٛٮ۪تھ کٲنٛسہِ منشہِ سُنٛد واچک۔ نرہ چھُنہٕ اتٮ۪تھ خٲلی برہمنٕے یوت یا بیٚیہِ کانٛہہ، یہِ چھُ ژۄنوٕنی ورنن ہٕنٛدِ خٲطرٕ، برہمن، کھتری، ویش تہٕ شوٗدر۔ اس لیے چھُ امیُک پریوگ کٔرِتھ پننہِ پننٮ۪ن کرمن منٛز لٔگِتھ روزُن منُش چھُ پرم سِدھی پراپت گژھان۔ امہِ سۭتۍ چھُ منُش ماتر سُنٛد موکش پراپتی منٛز ادھِکار آمُت ہاونہٕ۔ سۭتی چھُ یہِ بھاو تہِ لگان پتہ کہِ پرماتما سٕنٛزِ پراپتی خٲطرٕ کرتویہ کرمن ہُنٛد سوروٗپہٕ سۭتۍ تیاگ کرنٕچ آوشکتا چھنہٕ کِہیٖنۍ تہِ۔ پرماتما سُنٛد لکش بنٲوِتھ سدا سرودا ورن آشرم اُچِت کرم کٔرِتھ منُش پرماتماہس پراپت گژھان۔ پننہِ سوابھاوِک کرمہٕ پننِس سوابھاوِک کرمس منٛز لٔگِتھ منُش یِتھ کٔنۍ کرم کران چھُ تہٕ پرم سِدھی پراپت کران چھُ، تتھ وِدھی بوز سا ژٕ۔ بھگوان چھُ ونان ارجُنس، سۄ وِدھی بوز ژٕ، امیُک کیٛاہ بھاو چھُ۔ پوٗرواردس منٛز چھِ یہِ کتھ آیہِ وننہٕ کہِ پننہِ پننٮ۪ن کرمن منٛز لٔگِتھ منُش چھُ پرم سِدھی پراپت گژھان۔ اتٮ۪تھ چھِ یہِ شنکا گژھان کہِ کرم چھُ منُشس باندن وول، گنڈن وول۔ تتھ منٛز کِتھ کٔنۍ تتپرتایہِ سان روزِ لٔگِتھ منُش، پرم سِدھی کِتھ کٔنۍ گژھِ تٔمِس پراپت؟ امیُک سمادھان چھُ بھگوان کران، سُہ چھُ ونان کہِ یہِ ہسا چھُ یہِ واکیہِ ابھیپراے اَمیُک یہِ کہِ تِمن کرمن منٛز لٔگِتھ پرم پدس پراپت گژھنُک اُپاے چھُ بھگوان ونان، بہٕ ہسا ونے ژےٚ یُس بُتھِ شلوک یی تتھ منٛز سپشٹ پٲٹھۍ۔ گوٚو 46مِس شلوکس منٛز ونے ژےٚ بہٕ تمیُک اُپاے کہِ پرم پدٕچ پراپتی کِتھ کٔنۍ چھُ یہِ ہٮ۪کان کٔرِتھ یُس پننِس سوابھاوِک کرمس منٛز لٔگِتھ روزِ۔ ژٕ روز ساودھان، ساودھٲنی سان بوز ژٕ سُہ، بہٕ ہسا ونے ژےٚ سُہ۔ پننِس سوابھاوِک کرمن ہُنٛد ذٔریعہٕ پوٗزا کرنہٕ سۭتۍ پوٗجک یُس چھُ، تٔمۍ سُنٛد بھاو چھُ بڑان۔ تٔمۍ سٕنٛدِ ستھوٗل، سوٗکشم تہٕ کارن شریٖر سۭتۍ سپدن واجہِ چیشٹایہِ، چِنتن، سمادھی، سٲری لۄکچہِ بجہِ کریایہِ چھِ پرٛانین منٛز ویاپک پرماتما سٕنٛدِ پوٗجن سامگری بنان۔ یہِ چھُ 45ہِم شلوک۔ وۄنۍ پرو أتھۍ سۭتۍ أسۍ 46ہِم شلوک، تتھ منٛز چھُ بھگوان سپشٹ پٲٹھۍ یہِ ونان۔ 46ہِم شلوک کیٛاہ چھُ؟ یتھا پروریتی بھوتاناں یین سروم ادم تتم۔ سوکرمنا تم ابھیرچھیہ سدھیم وندتی مانوہ۔ بیٚیہِ پرو 46۔ یتھا پروریتی بھوتاناں یین سروم ادم تتم۔ سوکرمنا تم ابھیرچھیہ سدھیم وندتی مانوہ۔ امہِ شلوکُک ارتھ چھُ، ییٚمِس پرماتما سۭتۍ سمپوٗرن پرٛانین ہٕنٛز اُتپتی چھِ گژھان اور ییٚمہِ سٕنٛدِ سۭتۍ یہِ سورُے سمپوٗرن سنسار چھُ ویاپت، تس پرماتماہس پننیو کرمو سۭتۍ پوٗزا کٔرِتھ منُش چھُ سدھی پراپت کران۔ یہِ چھُ اَمہِ شلوکُک مطلب۔ گوٚو ییٚمِس پرمیشور سٕنٛدِ سۭتۍ سمپوٗرن پرٛانین ہٕنٛز اُتپتی چھِ تہٕ ییٚمہِ سۭتۍ سمست جگت چھُ ویاپت، اَمیُک بھاو کیٛاہ چھُ؟ بھگوان چھُ وَنان، یتھا پروریتی بھوتاناں یین سروم ادم تتم۔ ییٚمِس پرماتماہس سۭتۍ سنسار پٲدٕ چھُ، سمپوٗرن سنسارُک سنچالن گژھان چھُ، سارنٕے ہُنٛد اُتپادک، آدھار تہٕ پرکاشک چھُ، یُس سٲرسٕے منٛز پریپوٗرن چھُ، اننت برہمانڈن ہٕنٛز اُتپتی ییٚمہِ سٕنٛدِ ذٔریعہٕ چھِ گۄڈَے گٔمٕژ، یُس اننت برہمانڈن ہٕنٛدِس لیٖن گژھنس پٮ۪ٹھ تہِ بیٚیہِ روزِ تیُتھُے، اننت برہمانڈن آسنہٕ وِزِ تہِ بیٚیہِ روزِ تیُتھُے، تہٕ اننت برہمانڈن ویاپت پرماتماہس پنُن پنُن سوبھاو کرمو سۭتۍ پوٗزن کرُن پزِ۔ یِتھ کٔنۍ سمجھو أسۍ بیٚیہِ تہِ یہِ شلوک۔ پننہِ پننیو کرمو ذٔریعہٕ بھگوان سٕنٛز پوٗزا کرنٕچ وِدھی وننہٕ خٲطرٕ چھُ گۄڈٕنیتھ ییٚمہِ کتھِ ہُنٛد ذٔریعہٕ بھگوان سٕنٛدۍ گُن، پربھاو تہٕ شکتی سہت تٔمۍ سٕنٛدِ سرو ویاپی سوروٗپُک لکشہِ آمُت وننہٕ۔ ابھیپراے چھُ یہِ کہِ مۄنُشس چھُ پننہِ ہر کُنہِ کرتوِ کرمُک پالن کرنہٕ وِزِ ییٚمہِ کتھِ ہُنٛد دھیان ضروٗر تھاوُن کہِ سمپوٗرن چراچر پرانین سہت یہِ سمست وِشو یُس زن بھگوان سٕنٛدِ سۭتۍ اُتپن چھُ گوٚمُت تہٕ بھگوان سٕنٛدِ سۭتۍ ویاپت چھُ تہٕ بھگوانٕے چھُ پننہِ یوگ مایا سۭتۍ زگتہٕ کِس روٗپس منٛز پرٛکٹ کران، اس لیے چھُ یہِ زگت تٔمۍ سُنٛدُے سوروٗپ۔ یہِ سمست وِشو بھگوان سٕنٛدِ سۭتۍ کِتھ کٔنۍ چھُ ویاپتہٕ؟ یہِ کتھ چھِ بیٚیہِ تہِ نٔیمہِ ادھیایہِ ہٕنٛدِس ژوٗرمِس شلوکس منٛز ویاکھیایہِ سان آمٕژ۔ یتः پروِرٛتتی بھوٗتاناں ییٚن سٔروَم اِدَم تَتم۔ سوکرمنہ تمبھیرچہِ سِدھِم وِندَتی مانَوہ۔ سوکرمنہ تمبھیرچہِ۔ پننہِ سوبھاوِک کرمو سۭتۍ تس پرمیشورس پوٗزا کرُن کیٛاہ چھُ؟ بھگوان چھُ ییٚمہِ زگتٕچ اُتپتی، سِتھِتی تہٕ سمہار کرن وول۔ پننہِ سوبھاوِک کرمو سۭتۍ۔ بھگوان چھُ ییٚمہِ زگتٕچ اُتپتی، سِتھِتی تہٕ سمہار کرن وول، سروشکتیمان، سروادار، سارنٕے ہُنٛد پریرک، سارنٕے ہُنٛد آتما، انتریٲمی تہٕ سرویاپی۔ یہِ سورُے زگت چھُ تٔمۍ سٕنٛزٕے رچنا۔ اور سُہ چھُ سویم پننہِ یوگ مایا سۭتۍ زگتہٕ کِس روٗپس منٛز پرٛکٹ گژھان۔ اس لیے چھُ یہِ سمپوٗرن زگت بھگوان سُنٛدُے۔ میون شریٖر، اِندری، من، بُدھی تہٕ بیٚیہِ میٲنۍ دوار، یہِ کینٛژھا شریٖر میون، من میون، بُدھی میون تہٕ میانہِ ذٔریعہٕ یہِ کینٛژھا یگہِ دان آدی، گوٚو من، شریٖر، اِندری، بُدھی تہٕ میانہِ ذٔریعہٕ یہِ کینٛژھا یگہِ دان کرنہٕ یِیہِ، سُہ سورُے چھُ بھگوان سُنٛدُے اور سویم تہِ چھُس بہٕ بھگوان سُنٛد۔ سمست دیوتاہن ہُنٛد، انیہ پرٛانین ہٕنٛدِ آتما آسنہٕ کہِ کارن چھُ بھگوان سمست کرمن ہُنٛد بھوکتا۔ پرم شرٛدھا تہٕ وِشواسس سۭتۍ یِتھ کٔنۍ سمجھِتھ سمست کرمن منٛز ممتا، آسکتی تہٕ پھل اِچھا، تمیُک سروتھا تیاگ کٔرِتھ بھگوان سٕنٛدِ آگیایہِ انُسار تٔمۍ سٕنٛزِ پرسنتایہِ خٲطرٕ، تٔمۍ سٕنٛدی پرسنتایہِ خٲطرٕ پننہِ سوبھاوِک کرمو سۭتۍ یُس سمست زگتٕچ سیوا کرٕنۍ چھِ، ارتھات سمست پرٛانین ہُنٛد سۄکھ واتناونہٕ خٲطرٕ جیسے یہِ پرنہٕ آو، سوارتھس تیاگ کٔرِتھ پننہِ کرتویُک پالن کرُن، یِہوٚے گوٚو پننہِ سوبھاوِک کرمہٕ ذٔریعہٕ پرمیشورس پوٗزا کرُن۔ اسی لیے چھُ یتھ منٛز منو سمرتی منٛز تہِ چھِ برہمنن ہٕنٛدِ خٲطرٕ شےٚ کرم آمٕتۍ۔ پانہٕ پرُن تہٕ دوٚیِم پرناوُن، سویم یگیہ کرُن تہٕ دوٚیمٮ۪ن ذٔریعہٕ اَتھِ یگیہ کرناوُن، سویم دان دیُن تہٕ دوٚیمٮ۪ن تہِ دانہٕ خٲطرٕ پریرِت کرُن۔ اس لیے الگ الگ پرکریایہِ چھِ اتھ منٛز۔ 46مِس شلوکس، سوکرمنہ تم ابھیرچم سدھیم وندتی مانوہ۔ اس لیے چھُ ییٚتنَس یتہ پروتتی بھوتاناں یین سروم ادم کتم، سوکرمنہ تم ابھیرچم سدھیم وندنتی مانواہ۔ پرم شرٛدھا تہٕ وِشواسہٕ سۭتۍ میون شریٖر، اِندری، من، بُدھی تہٕ میانہِ ذٔریعہٕ یِژھ کینٛژھا ییٚگہِ دان کرم کرنہٕ چھِ یِوان، تِم چھِ سٲری بھگوان سٕنٛدۍ تہٕ سویم تہِ چھُس بہٕ بھگوان سُنٛدُے۔ سمست دیوتاہن تہٕ انیہ پرانین ہُنٛد آتما آسنہٕ کِنۍ چھِ سمست کرمن ہُنٛد بھوکتا۔ پرم شرٛدھا تہٕ وِشواسہٕ سۭتۍ چھِ یہِ کتھ سمجھِتھ سمست کرمن منٛز ممتا، آسکتی تہٕ پھلٕچ اِچھایہِ ہُنٛد سروتھا تیاگ کٔرِتھ بھگوان سٕنٛدِ آگیایہِ انُسار تٔمۍ سٕنٛزِ پرسنتایہِ خٲطرٕ پنٕنہِ سوابھاوِک کرمو ذٔریعہٕ یُس سمست جگتٕچ سیوا کرٕنۍ چھِ، ارتھات سمست پرانین سۄکھ واتناونہٕ خٲطرٕ پٮ۪ٹھمہِ ٲسۍتن کوٚر تمہِ پرکٲرۍ سوارتھُک تیاگ کٔرِتھ یُس پننہِ کرتویُک پالن کرِ، سُے گوٚو پننہِ سوابھاوِک کرمو سۭتۍ پرمیشور سٕنٛز پوٗجا کران۔ یہِ زن یِمو پٮ۪ٹھ کنۍ پوٚر اَسہِ یتھ سلوکس منٛز، اتھ منٛز چھُ پننیو کرمو ذٔریعہٕ بھگوان سٕنٛز پوٗزا کٔرِتھ منُش پرم سدھی چھُ سُہ پراپت کران۔ اَمہِ وننُک کیٛاہ بھاو چھُ بھگوان ونان، تہِ تہِ وٕچھو أسۍ۔ اَمہِ سۭتۍ چھُ یہِ بھاو بھگوان ونان کہِ ہر کانٛہہ منُش، چاہے ہر کانٛہہ منُش، چاہے سُہ کُنہِ تہِ ورنہٕ آشرمس منٛز چھُ ستھِت، پننیو کرمو سۭتۍ بھگوان سٕنٛز پوٗزا کٔرِتھ پرم سدھی روٗپ پرماتماہس چھُ سُہ پراپت کران۔ پرماتماہس پراپت کرنس منٛز چھُ سارنٕے ہُنٛد سمان ادھِکار۔ پننِس شم دم آدِ کرمن امہِ پرکٲرۍ بھگوانس سمرپن کٔرِتھ، تِہنٛدِ ذٔریعہٕ بھگوان سٕنٛز پوٗزا کرن وول برہمن یتھ پدس پراپت کران چھُ، پنٕنۍ شوٗرویٖرتا تہٕ کرمو ذٔریعہٕ بھگوان سٕنٛز پوٗزا کرن وول کھتری تہِ چھُ تتھ پدس پراپت کران۔ تِتھے کٔنۍ چھُ پننہِ کرشی آدِ کرمو ذٔریعہٕ بھگوان سٕنٛز پوٗزا کرن وول ویشہِ تہِ پننہِ سیوا سمبندھی کرمو سۭتۍ بھگوان سٕنٛز پوٗزا کرن وول شوٗدر تہِ تٔتھۍ پرم پدس پراپت کران۔ یہِ چھِ یتھ منٛز سارٕچ کتھ۔ اتیو کرم بندنہٕ سۭتۍ مۄکلِتھ پرماتماہس پراپت کرنُک یہِ سٮ۪ٹھٕے آسان مارگ چھُ۔ اس لیے منُشس چھُ یہِ پٮ۪ٹھ کَنۍ پوٚر اَسہِ یِمو باوو سۭتۍ پَنُن کرتویہ پالنہٕ سۭتۍ پرمیشور سٕنٛز پوٗزا کرنُک ابھیاس پَزِ تٔمِس کَرُن۔ سوکرمنا تمبرچ۔ سوکرمنا تمبرچ چھُ ییٚتنَس بیٚیہِ یِوان۔ سوکرمنا ابھیرتاہ سِدھِم چ وِندیتہِ تت شرٛنُ، یہِ چھُ پوٗنٛژِم۔ 46مِس شلوکس منٛز چھُ اُتراردھس منٛز سوکرمنا تم ابھیرچ سِدھِم وِدھتی مانوہ یتہ پرورتی بھوتانام یین سروم ادم تتم۔ سوکرمنا تم ابھیرچم سِدھِم وِندتی مانوہ۔ منو سمرتی منٛز چھِ برہمن سٕنٛدِ خٲطرٕ شےٚ کرم آمٕتۍ وننہٕ۔ پانہٕ پرُن تہٕ دوٚیمٮ۪ن پرناوُن، ییٚگہِ کرُن، دوٚیمٮ۪ن تہِ ییٚگہِ کرناوُن، دان دیُن، دوٚیمٮ۪ن تہِ دان دیُناوُن۔ اتھ منٛز چھُ پرُن، ییٚگہِ کرُن تہٕ دان دیُن، یِم ترٛےٚ کرم چھِ جیٖوِکا ہٕنٛدۍ۔ تہٕ پرُن، ییٚگہِ کرُن تہٕ دان دیُن، یِم چھِ ترٛےٚ کرتویہ کرم۔ یِم پیٚٹھِم یِم شاستر نیت شےٚ کرم چھِ، یِم چھِ شم دم آدِ نو سواوج کرم تہٕ اَمِکۍ اتِرِکت تہِ چھِ بیٚیہِ تہِ کینٛہہ کرم۔ یِتھے کٔنۍ چھِ کھترِ سٕنٛدِ خٲطرٕ تہِ پانٛژھ کرم آمٕتۍ وننہٕ: پرجایہِ ہٕنٛز رکشا کرٕنۍ، دان دیُن، ییٚگہِ کرُن، ادھین کرُن، وِشین منٛز آسکت نہ گژھُن۔ یِمو پانٛژوٕے کرمو سۭتۍ چھِ شوریہ، تیج آدِ کرمن ہٕنٛدِ سۭتۍ پرکاشت گٔژھِتھ پرماتما سٕنٛز پوٗزن کران۔ ویشہِ تہِ چھِ یِتھے کٔنۍ ییٚگہِ کرُن، ادھین کرُن، دان دیُن، بیاج ہیوٚن تہٕ کرشی، گورکھش تہٕ وانِجہِ، شاستر نیت تہٕ سوبھاو کرمن ہٕنٛدۍ ذٔریعہٕ شوٗدر تہٕ شاستر وِہِت تتھا سوبھاوج کرم سیوایہِ ہٕنٛدۍ ذٔریعہٕ سروتر ویاپک پرماتما سُنٛد پوٗجن کران۔ سِدھِ، سِدھِم وِندتی مانوہ، سِدھِ یتھا وِندتی مانوہ، سِدھِم وِندتی مانوہ۔ سِدھی پراپت گژھنُک تاتپریہ چھُ پننیو کرمو سۭتۍ پرماتما سُنٛد پوٗجن کٔرِتھ۔ پرماتما سُنٛد پوٗجن کرن وول منُشہِ پرکرتی ہٕنٛدِ سمبنٛد سۭتۍ رہِت گٔژھِتھ سوتاہ پننِس سوروٗپس منٛز سِتھِت گژھان۔ سوروٗپس منٛز سِتھِت گٔژھِتھ چھِ گۄڈٕنیتھ تٔمِس پرماتماہس سمرپن کرُن۔ اس لیے مانوہ پدُک چھُ برہمن، کھتری، ویش تہٕ شوٗدر سارنٕے ہٕنٛدِ خٲطرٕ، برہمچٲری، گرہست، بانپرست، سنیاس سارنٕے ہٕنٛدِ خٲطرٕ آمُت۔ یتھ ادھیایہِ منٛز ووٚن 17مِس شلوکس منٛز بھگوانن ارجُنس کہِ کانٛہہ تہِ منُش یُس اسہِ دۄن ہُنٛد یہِ سموادُک ادھین کرِ، تٔمۍ سٕنٛدِ ذٔریعہٕ چھُس بہٕ گیان یگہِ سۭتۍ پوٗجِت گژھان۔ بھگوانن ووٚن ارجُنس یہِ 17مِس شلوکس منٛز۔ کہِ یُس اَسہِ دۄن ہُنٛد یہِ سمواد پرِ تہٕ بوزِ، تٔمۍ سٕنٛدِ ذٔریعہٕ چھُس بہٕ گیانہٕ ییٚگہِ سۭتۍ پوٗجِت گژھان۔ سُہ چھُ مےٚ گیانہٕ ییٚگہِ یِتھ کٔنۍ کران چھُ، سۄے پوٗزا چھُ مےٚ سُہ کران۔ اَمہِ سۭتۍ چھُ یہِ سِدھ گژھان کہِ کانٛہہ تہِ یُس گیٖتا پاٹھ کرِ، ادھین کرِ، تٔمِس چھُ بھگوان پنُن پوٗجن مانان۔ یہِ چھِ بٔڑ کتھ سٮ۪ٹھاہ۔ گیٖتا جی ہُنٛد پھل چھُ یہِ، ونان بھگوان ییٚتہِ۔ سِدھِم وِدھتی مانواہ، سُہ چھُ سِدھی، پرم سِدھی پراپت گژھان۔ گوٚو، اتنس چھُ یتھ شلوکس منٛز پریرنا میلان اسہِ کہِ پننِس سوابھاوِک کرمس چھِ رٲچھ کرٕنۍ، دھرمس چھِ رٲچھ کرٕنۍ، کرتویس چھِ رٲچھ کرٕنۍ۔ تیٚلی چھُ یہِ سورُے مُمکِن۔ یہِ پوٚر اَسہِ 45 تہٕ 46۔ اس لیے پتہٕ وٕچھو أسۍ 47مِس منٛز کیٛاہ چھُ بھگوان وَنان؟ کرشنم وندے جگت گرو۔